أجي طبعا وطالبات طبعا دي كوشري كتاب من دي سابق أسبور يمكنا ووز تري لوك كات ياتمان أش تري برين دي للباجي تأذكر وز إم سابقو كهين سوال سوال نمبر آخ شو شالس كايت لوك رانگدار آبس منز قوت تك إم سوالك جواب شو شالس لوك أكيس رنگ ریوانس منز رنگ آب سیت گوت یت پتن اسی اصاب کس منز پور کی یوز اخشالا اک یل یہ جنگل منز ووت تو اکی شارس کون اتیل امس واریا ہون پت چھوٹے تو سوری سوری ووت اکیس وانس منز رنگ ریوانس منز تت اوس رنگ تھوموت رنگ آب رلیت اکیس ٹاٹس منز تو ات منز وت یہ شال تو امس لوگ اتہ وت تو ام سن رنگ گو چینج تبدیل تریم سوال چھو رنگ دار شال کیاز کوڑ باقیو شالو تان تان یعنی اس یہ رنگ دار شال اس چونکہ امس اس رنگ لوگمت مگر بنیادی طور اس یہ شالے یہ اس پنہ نسل سے تعلق تھا تو باقیو شالو کیاز کوڑ یہ تان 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 معنی گو امس کیاز یہ کیاز مورو تو امس کیاز کر حس ام سوال جواب چھو شالو یام جمادار سنز ٹونگ بوز دوپوک یہ شالے چھو ام کت پیٹ بل جمادار لوگ موت تو کورہس یکدم حملہ تو کوڑوک تان تان یعنی شال جماداری اس یہ واقعہ چھو ات منز پور اسی کہ یل یہ شال باقیو جنگل کیو شالو پن زوٹ بنو تو سمیس اند اند ات منز دت ات شالن ٹونگ یعنی پن آواز کڑن تو امس جمادار شالس یس رنگ ریوانس منز رنگ آب سے گوتس لجمت امس رود نہ پانس تام کی تو ام تہ دس ٹونگ یعنی آواز کڑن تو یل باقی شالو ام سنز یہ آواز بوز امو دپوک ام کت پیٹھ بل جمادار لوگمت یعنی ام کیا چھ پن پان زوٹ لوگمت تو کورہس حملہ تو کوڑوک یہ یکدم تان تان آج پڑوس زی سوال انشاء اللہ رحمان پگہ کس ویڈیوس منز کرو اس باقی سوال شکریہ مش امید کہ تھی لکھو ام سری سوال پنہ کاپی پیٹھ تو بیٚیہِ کٔرِو یاد شُکریہ